ژۄچن چھے مزٕ یِم ٲس مےٚ کٔرمٕژ تعٲریٖف رَژھ اکھ زٕ وٕچھِو سا یہِ گوٚو سون چکرس یِن مےٚ چھِ تارناوان یِم شیٖٹ یِم مہرنہِ زٕ نہ اکھ تہٕ زٕ نہ یِم چھِ مےٚ شیٖٹ سٲرناوان یہِ ہسا گژھو بہٕ چھلنہِ نہ یِم چھِنہٕ پانہٕ کِہینۍ کران لیز کۭتِس برادر لیز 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 ہیوا اہن حظ بہٕ چھُس سستہٕ کٕنان کٔژ نفر چھُو تھاو برادر کِراے کۭژاہ تۄہہِ کوٚت چھُو گژھُن اَسہِ چھُ واپَس تَرُن اسلام علیکُم اُمید سٲری آسن ٹھیٖک اَصٕل پٲٹھۍ آز بیٚیہِ اَکہِ لَٹہِ میانہِ چینلہِ پٮ۪ٹھ وٕلاگ آز چھُ اَسہِ فیملی پِکنِک گژھُن وٕنکیٚس چھُ ییٚتٮ۪ن موٗجوٗد ییٚکیاہ عاقب صٲب بیٚیہِ چھُ أمِس یہِ پِتُر بوے لۄکُٹ سٲرٕے فیملی چھِ سۭتۍ ویٖڈیوَس منٛز روٗزِو تُہۍ جُڑِتھ تَمہِ برونٛٹھ وٕچھِو تُہۍ کالہٕ کِتھ پٲٹھۍ بَنایہِ اَسہِ ژۄچہِ مانڈ سا مانڈ سا پِکنِک تِمن دۄہَن ہیٚچھمٕژ کاندرِ کٲم اگرے ژےٚ بِسمہِ اللہ کَرکھ تیٚلہِ بَنے ژۄچہِ سیوٚد نَتہٕ بَنے نہٕ کینٛہہ کر کھوورِ اَتھ مہ ترٛاو دٔچھنہِ اَتھٕ دٔچھنہِ اَتھ لٔڑکَن ہٕنٛز کٲم بِسمہِ اللہ کوٗتاہ ٹایم ووتُے اوٚڑ گنٹے گوٚو پانَس شیٚنگِتھ ہیٚرٕ کَنہِ مَس نیٚنٛدرِ تُلوُہَس بہٕ تہِ یہِ چھو نہ ہر کُنہِ مُلاقَس منٛز پھِرٕ تھوٚر کَتھ یہِ پانہٕ چھُنہ آسان کران تی وَنان بیٚیِس تھاوو یِہے ژوٚٹٕے ڈیرکٕے پَتہٕ رَٹہوس أڑہن ژَٹہوس سٲری أمِس ووٚنُکھ نہٕ اوترٕ بٔرگر مےٚ باسیٚو ہاک بٔرگر وۄنۍ کَتہِ چھِ پَتہ آسان بایَن دوٚپ دوٚپُن بٔرگر دوٚپُن اَڑٕ بٔرگر چھُ بٔرگر مےٚ دوٚپ مےٚ چھُ ہِڈزَس نِش گژھنُے بَن تیٚلہِ تَپٲری یِمو ترٛوو اَسُن یہِ ہاک بٔرگر کیاہ باسیوُے ژےٚ اوسا بہٕ کاندرِ کٲمٕے کران کِنہٕ نہ ژٕے باسیوُکھ مےٚ مۄکلو مےٚ یہِ بَنٲیِتھ محنت میٲنۍ اچھا بہٕ چھُس واریاہ اَصٕل ہسبنٛڈ اَصٕل ہسبنٛڈ چھُس بہٕ شنٛگ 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 اَسے چھِ اَتھ کُن نظر ہُہ لۄکٕٹۍ لۄکٕٹۍ بَنان یہِ کوٗتاہ بوٚڑ تُلُر اَتھ بَنیم ژور یہِ کَڑہوس نہ اَپُز کار یہِ چھُ یِوان وَٹنہٕ ٲخٕر کار تہِ بَنٲیِم ژوٚٹ کینٛہہ تامَتھ بیٚیہِ ییٚمہِ کہِ شَکتی اَصٕل اَصلی دِژ أمِس یہِ مے بَنٲیِتھ وۄنۍ دوٚپُکھ ییٚتہِ یہِ کُن بہٕ یِمن ویٖڈیو والیو یِموٕے پانے وٕچھِ کٔمۍ بَنٲو یَتھ تُل یہِ اوٚڑرَس تھوٚد ہُہ یوٗت ناو سۭتۍ خاندر وللہ چھُکھ ہُہ یُس اَسہِ سۭتۍ کَرِ تٔمِس وٕچھ سا یَکھ تٔمِس محنتی یَکھ تہِ وٕچھو محنتی اَگرے اَسہِ سۭتۍ کٔرِو اَسہِ چھُو تۄہہِ باسان یہِ ژوٚٹ چھِ اَصٕل یَتھ ژۄچہِ کۭژاہ گژھِ ریٹ یہِ ؤنۍزیو ضروٗری اَسہِ ہسا لوٚگ راتھ کیُتھ چیٖز اکھ یہِ اوس آمُت سٲنِس گرَس منٛز کھٔٹۍ کھٔٹۍ کر کر جلدی بِلکُل حظ ژۄچہِ مۄکلایہِ اَسہِ کٔرِتھ ژۄچو پَتہٕ گٔے کٲم وٕنکیٚن بَجے ساڑٕ باہ رٲژ ہٕنٛز مۄکلاو تیٚلہِ ژٕے مۄکلاو گۄڈٕ ژٕے ژاس یِتھُے بہٕ کینٛہہ لاگان وَنہٕ تِتھُے چھے ژےٚ ژاس یِوان تہٕ کیاہ اوسُس وَنان مۄکلایہِ اَسہِ ژۄچہِ وَچہِ گٔے وٕنکیٚس بَجے ساڑٕ باہ وٕنکیٚن شۄنٛگو أسۍ صُبحن وَنو أسۍ اَسہِ کیازِ بَنایہِ ژۄچہِ وۄچہِ کیاہ دٔلیٖل چھِ لٔڑکِیَن چھَنہٕ یِتھ پٲٹھۍ تَگان کینٛہہ یہِ چھُو تٔمِس قٕسمَت مطلب یُس اَسہِ سۭتۍ کَرِ وۄنۍ چلو وۄنۍ چھِ أسۍ گاڑِ پرٛاران یہِ نوٹ گٲڑۍ أسۍ نیرو فِلحال أسۍ گٔے ریڈی اَسہِ لَگو تھوڑا بہت جَندٕ وَندٕ پٮ۪ٹھٕ تہٕ وٕنکیٚس نیرو أسۍ ییٚتہِ اَسہِ چھِ گٲڑۍ نٮ۪برٕ کَنۍ پرٛاران تُہۍ روٗزیو جُڑِتھ تُہۍ وٕچھزیو سۭتۍ کُس کُس چھُ
روٗزِو وٕچھر. مےٚ حظ مےٚ خاندرٕکۍ وٕلاگ ٲسۍ کھٲرمٕتۍ, تَتھ منٛز اوس سارنٕے ہُنٛد کوسچن, یِم چھِ ژےٚ پنٛنہِ بیٚنہِ. گۄڈٕ پنٛنہِ بیٚنہِ, تِم آسہٕ عاقب صٲبَس زٕ بیٚنہِ, آز چھِ اَسہِ تِمنٕے سۭتۍ چکرَس گژھُن, جیٖجو زٕ تہِ چھِ سۭتۍ. تُہۍ کٔرِو کٲم, فِلحال چھَنہٕ اَسہِ گٲڑی یِوان, أسۍ چھِ ؤتھمٕتۍ 7 بجہِ نِندرِ, 9:30 بجے, گٲڑیا وٲڑیا چھَنہٕ نٔنۍ کینٛہہ. دارِ کِنۍ دِژ مےٚ نظر دوٗر تام, آف حال چھُنہٕ گٲڑۍ یِنٕکۍ کینٛہہ, مگر أسۍ ؤتھۍ سُلے. تُہۍ روٗزیو وٕچھان أسۍ کوٚت گژھو, کیاہ کرو, تۄہہِ سۭتۍ کرو سورُے شِیر, تہٕ بیٚیہِ کٔرزیو تُہۍ ویٖڈیو شِیر, بیٚیہِ کٔرِو یہِ چینل سبسکرایب. اگرے فیس بُکس پٮ۪ٹھ چھِو وٕچھان تیٚلہِ کٔرِو فالو, باقٕے روٗزِو وٕچھان. وۄنۍ وٕچھو گٲڑۍ ییا گۄڈٕنیٚتھ. گٲڑۍ ہسا آے, مگر یورٕ چھُنہٕ وۄنۍ نوٚن کٕہٕنۍ, یورٕ چھُ نیرنٕے کانٛہہ. یِم آیے ہۄپٲرۍ, تہٕ وۄنۍ نیرو أسۍ. وٕنکیٚن بَجے 10, خۄدایو 10 بجہِ نیرو أسۍ یورے. اچھا مےٚ لوٚگ ہوٚٹ فین سۭتۍ, پٔکِو سا. لیز کۭتِس برادر؟ لیز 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 ہیٚوا؟ اہن حظ, بہٕ چھُس سَستہٕ کَران. کَرو ٹھیک حظ, رٔٹِو حظ. کٔژ نَفر چھُو؟ لیکھ سے کَرو, رٔٹِو تُہۍ. کٔژ نَفر چھُو؟ وۄنۍ تُلِو مےٚ تہِ ہوٚت تام. فاینٔلی أسۍ وٲتۍ نِشاط, ییٚتھی رُکے گۄڈٕنیٚتھ, دَپان گۄڈٕ اَژو اوٗرۍ پَتہٕ وٕچھو کوٚت گژھو. یہِ وٕچھ تُہۍ ییٚتیُک وِو, ییٚتہِ چھِ نیبرِمٕے ہوت. وۄنۍ مطلب گاڑِ منٛز سامان وامان, مگر تاپھ چھُ واریاہ زیادٕ, روٗزِو تُہۍ وٕچھان. آیِس کرٛیٖم چھِ ریڈی گژھان سانہِ خٲطرٕ, چھِ أسۍ کَم, أسۍ چھِ 13 نَفر, دِیِو نظر. أمِس نی مےٚ اکھ ژوٗرِ, أمِس چھَنہٕ پَیی, مگر مےٚ آو یہِ شوق, سٮ۪ٹھاہ شوق اَتھَس کیٛاہ پھٕٹراونُک. أمِس چھَنہٕ پَیی. یِم واتنو توٚتام, یِم نہ واتن توٚتام, مےٚ باسان. کیٛاہ چھے اُٹھاو یُس مےٚ سیک. اَرے اُٹھاو, کیٛاہ ہُوا, اُٹھاو, دۄیہِ خر کٔرۍ زِ. وٕچھِو سا, یہِ گوٚو سون چکرَس یِن. مےٚ چھِ تارناوان یِم شیٖٹ, یِم مہرنہِ زٕ نہ, اکھ تہٕ زٕ نہ, یِم چھِ مےٚ شیٖٹ سٲرناوان. ہُم گٔے ہُم زٕ, تِم چھِ لاپَتہ. ہُم گٔے بیمزٕ. اہن سا, ییٚتہِ پٮ۪ٹھ گژھو أسۍ أکِس اَصلہِ جگہ یۄس زَن ہاوٕنۍ تہٕ باوٕنۍ لایق چھِ. تھٔرِ زِ وٕچھان, پٔکِو, ییٚتہِ چھُ تاپھ زیادٕ. اَتھ نہ چھِ یِتھ پٲٹھۍ, یہِ چھُ پرٛیسَس پٮ۪ٹھ. ماشاء اللہ ماشاء اللہ, وٕنکٮ۪ن وٲتۍ أسۍ تَتھ جگہ ییٚمہِ جگہُک تۄہہِ بہٕ وَنان اوسُو. ییٚتہِ چھُ سکوٗن, گَرِکیو ترٛوو شیٖٹ ویٖٹ سورُے کینٛہہ, تِم بیٖٹھۍ, وۄنۍ کھیٚمو تھوڑا بہت ژوٚٹ ووٚٹ ٲس سۭتۍ أنمُت کینٛہہ تام, تہٕ سُہ کھیٚمو. درٛایوس ترٛیش اَننہِ, یَکھ ترٛیش بوتل بٔر اَسہِ ییٚتھٮ۪ن نَلکہٕ تَل. تُہۍ وٕچھِو یہِ ٹھنٛڈ, یَکھ أنۍ مٔلۍ تہٕ یہِ چھِ کَتھا, یَکھ چھے نہٕ تیٖژاہ ٹھنٛڈ. ساروی لوگ کَران پَنٕنۍ پَنٕنۍ کٲم, أسۍ سوٗزِکھ یوٗتاہ بہٕ ترٛیش اَننہِ. ؤٹِو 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 ؤٹِو, أسۍ تَرو وۄنۍ کوٚت. یَتھ چھِ اَتھ وَنان چار چِناری. ترٛٲیِو دَسترخان تُہۍ. یَتھ کیٛاہ کوٚرُتھ ژےٚ, یہِ کِتھ پٲٹھۍ چھُ ترٛاوُن؟ سَلاد تۄہہِ چھُو وۄنۍ بَناونَے بَناوُن, دِیِو نظر. ژےٚ وٕچھمٕژ؟ نہ نہ, ہاوُن. یہِ کیٛاہ مُجے چھُ؟ بیٖٹ روٗٹ. أمِس بِچٲرۍ سٕنٛز محنت وٕچھو, أمۍ کٔر واریاہ زیادٕ محنت. اَگرَے یہِ آسہِ ہا ویٖڈیو تُلان, دَپی ہُہ یہِ کَترو سورُے مےٚ. اَگرَے مطلب مےٚ آسہِ ہا کَترومُت, یِم تُلڈٮ۪ن چھُ اَسہِ سۭتۍ سٮ۪ٹھاہ لَگاوان. یہِ ہسا گژھو بہٕ چھَلنہِ نہ, یِم چھِنہٕ پانہٕ کِہیٖنۍ کَران. وٕچھو حظ سَلاد, وٕچھِو رُت, دِ شَباش. ایسے ایسے ایسے, یِمن اَسہِ سانہِ تِم کَرِ مَژٕ ژۄچہِ کَر شو ہُے. ژۄچَن چھے مَزٕ, یِمے ٲس مےٚ کٔرمٕژ تعٲریٖف رَژھ کھنٛڈ. ژےٚ نَے کھے تُہۍ وۄنۍ سہل بایہِ ہِنٛز محنت. لَگے یِم چھِ ہَچہِ کَجہِ.
تُہۍ بہٕ چھُس نہ پانہٕ بَل لُک ایٹ دَ وِو ماشاء اللہ اَدٕ کیٛاہ یہِ گوٚو سون درگاہ حضرت بل ماشاء اللہ ماشاء اللہ یَتھ چھُ یَپٲرۍ وِو وۄنۍ تَرو أسۍ برابر ہور ییٖتِس کالَس ژوٚٹَس کٔرمٕژ سۄ کھیٚیے سۄ چھِ رۄپیے رۄپیے نہٕ کینٛہہ تہٕ اَنڈَر پرٛاسٮ۪سِنٛگ چھِ لگ بگ میٛادسٕے منٛز چھِ ییٚتہِ پٮ۪ٹھ گژھو أسۍ سوٗزِ کھٔسۍ وۄنۍ کیٛاہ صابَن اَننہِ صابَن اَننہِ بِلکُل حظ تہٕ بانہٕ صابَن اَننہِ اَسہِ چھِ یِم أسۍ زَنان کامہِ کَرناوان بانہٕ صابَن اَننہِ تہٕ یَپٲرۍ چھُ شُہُل دَپان أسۍ اَنو گۄڈنٮ۪تھ بانہٕ صابَن أسۍ اَنو گۄڈنٮ۪تھ بانہٕ صابَن نہ ییٚتٮ۪ن آسہِ صاف وۄتھان وۄنۍ اَنو أسۍ بانہٕ صابَن نہ پَتہٕ سَمکھو أسۍ پَتہٕ کَرو أسۍ تھوڑا بہت درگاہ ہاوہو نہٕ تُہۍ اَصٕل پٲٹھۍ ییٚتٮ۪تھ تھوڑا مارکیٹ شُرٮ۪و گَرِکٮ۪ن لٲگۍزیو نانٛگٕڑ اَسہِ أنۍزیو یِہوٚے ہینٛڈ میڈ ییٚمے سۭتۍ چھِ مےٚ زَنان لایان ژۄچہِ بَنایے لیکِن تِم پے پَرٕ أنٛدرٕ آیہِ ژۄچہِ وٲٹۍ زاننہِ تُہۍ گِردٕ زٲنِو بیٚیہِ نِیِو سارنٕے چَٹہِ پٔکِو سا أسۍ کَرو وضوٗ أسۍ پَرو گۄڈنٮ۪تھ نٮ۪ماز پَتہٕ سَمکھو أسۍ اَصٕل پٲٹھۍ وضوٗ ڈَن نوٗر ہیوٗ چھُ وۄتھان بٕتھِ پٮ۪ٹھ نٮ۪ماز پَرنَس سۭتۍ یِم چھِ پَرنَے چلو مَسجِد منٛز نوٗر ہیوٗ چھُ وۄتھان بٕتھِ پٮ۪ٹھ وۄنۍ ژٕ ٲسۍ مَسجِد منٛز مَسجِد چھِ رِہُن نٮ۪ماز پَرنہِ مےٚ باسان مین کھۄر توٚت تھام بیٚیہِ بٔرِتھ ماشاء اللہ ماشاء اللہ ماشاء اللہ یہِ چھِ اَتھ ییٚتٮ۪ن أنٛدرٕ کَنۍ ترٛیش تھٲومٕژ یِمو ترٛیش وٕچھِو تُہۍ یِتھ پٲٹھۍ چھُ یہِ تھوڑا بَنٲیِتھ ییٚتٮ۪ن چھِ یِمو ترٛیش دام ماشاء اللہ ماشاء اللہ یَپٲرۍ چھِ اَتھ سیٚکَنٛڈ فٕلور یور تہِ کھٔژو ماشاء اللہ ماشاء اللہ ماشاء اللہ ماشاء اللہ نٮ۪ماز ہَسا پٔڑ اَسہِ وۄنۍ آیہِ أسۍ تھوڑا بہت یوٚتَن ریسٹ ریسٹ کَرنہِ وۄنۍ گٔے مہری مہراز وہراز یِمو تھٲے بیگ ییٚتھٕے تہٕ تِم گٔے وۄنۍ نٮ۪ماز پَرنہِ تہٕ أسۍ چھِ رٲچھ بِہِتھ ییٚتٮ۪ن اَمہِ پَتہٕ تَرو أسۍ اَپور تُہۍ روٗزِو وٕچھان پھاٹناوو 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 اَکھ زٕ ہَے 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 ماشاء اللہ فاینلی أسۍ کھژو تھوڑا بہت ناہِ نا شِکارَس وِکارَس کینٛہہ تام چھُ کَرُن ییٚکیٛاہ حظ چھُ ناو لٔگِتھ أسۍ کھژو اَسہِ ترٛایے گاڑِ منٛز سامان وامان تہٕ کھژو وٕچھو کیٛاہ کَرو کھژوا حظ کھژوا أسۍ تَروا ہور کیٛاہ چھا چار چِناری گژھو أسۍ ہاوو تۄہہِ تَتیُک یہِ بہٕ چھُس نہٕ زانٛہہ کھوٚتمُت یور چھُس بہٕ آمُت واریاہ لَٹہِ مگر ییٖتیٛاہ لَٹہِ بہٕ یور آوُس مےٚ چھُ باسان کَمٕے یور چھُ مےٚ یُن اِن فیوٗچَر ییٚلہِ بہٕ زِندٕ روزٕ تہٕ اور چھُس نہٕ بہٕ گوٚمُت اَتھ جایہِ کینٛہہ اور گژھو أسۍ کرو وِزِٹ وٕچھو اَتہِ تہِ کیُتھ چھُ ٹنٹنا آبَس منٛز چھُ یہِ نا أسۍ ہسا وٲتۍ چار چِناری
ییٚمِس ووٚن وۄنۍ مے وۄنۍ وَنان یِہوے ویٖڈیوَس منٛز کیاہ چھُو کَران. أسۍ وٲتۍ وٕنکیٚس چار چِناری, تۄہہِ منٛز آسہِ واریاہَن ہُنٛد کوسچن یَتھ کیازِ چھُ وَنان چار چِناری. ییٚمِس نَفرَس ووٚن یہِ مے وۄنۍ وۄنۍ أمۍ ووٚن یِہوے ویٖڈیوَس منٛز, تُہۍ وٕچھِو أمۍ سٕنٛدِس بٕلاگَس منٛز أمۍ ووٚن یی, بِزٲتی چھِ اَتھ اَوَے وَنان چار چِناری کیازِ کہِ یہِ گٔے اَکھ چِنار, یِکیٛاہ گٔے بیٛاکھ چِنار, یِکیٛاہ گٔے بیٛاکھ چِنار, یِکیٛاہ گٔے بیٛاکھ چِنار, دیٹٕس واے یَتھ چھِ وَنان چار چِناری. ییٚتہِ حظ چھُ دُکان, اَسہِ چھِ پٮ۪وان 5 رۄپیہِ ایٚکٕسٹرٛا دِنۍ یُس تُہۍ چیٖز تُلِو تُہۍ, کیٛازِکہِ یہِ چھُ 10 یَتھ چھِ پٮ۪وان 15 دِنہِ, تی حظ 5 2 ٹھیٖک. برادر کِراے کۭژاہ, تۄہہِ کوٚت چھُ گژھُن؟ اَسہِ چھُ واپَس تَرُن اَپور. واپسٕے تٔروٕ تُہۍ وٕنۍ تٔروٕ؟ نہ, اَسہِ چھُ تَرُن واپَس. کھژ کوٗتاہ؟ وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے, ژٕ کھژ, ژےٚ پَنٕنُے چھُ. وۄنۍ تہِ کوٗتاہ؟ ہے کھژ, ژےٚ چھُ مَسلَے کانٛہہ, ژےٚ پَنُن چھُ, ژٕ کَرکھ وۄنۍ یی, کھژ سا ژٕ. وۄنۍ کھٔکِن نہٕ, ہے کھژ سا ژٕ, تیٚلہِ چھُو تۄہہِ بیٚیہِ زٕ لٔگِتھ. ہے نہ سا کھژ کھژ, بہٕ دِمے ژےٚ سَستہٕ سَستہٕ, کھژ سا. کوٗتاہ؟ ہے اَپٲرۍ یَپٲرۍ اَپٲرۍ یَپٲرۍ تُہۍ چھُو باسان زانکاری, تۄہہِ ہیٚمو بہٕ کَمٕے, تۄہہِ پَننی چھُو زانکٲری ترٛٲیِو, تۄہہِ چھُ بِزنِس حظ. نہ تُہۍ چھُو مےٚ پَننی, زانکٲری چھِ گَرِ. یہِ تۄہہِ اورٕ ہیٚنو تَمہِ کھۄتہٕ ہیٚمو تۄہہِ بہٕ رۄپیہِ 10 کَم. ؤنۍ تو کوٗتاہ ہیٚیِو؟ کھٔژِو تُہۍ, کھٔژِو سیمنزَس وَنہو, نیٚزبَس پٮ۪ٹھ واتو تٔتھی وَنہو. ہُہ چھُ ہیٚوان 10 رۄپیہِ اَپٲرۍ یَپٲرۍ, تُہۍ کھٔژِو, بہٕ ہیٚمو تۄہہِ 10, تُہۍ کھٔژِو تہٕ نیر تار, کھٔژِو سیمنزَس, سیمنزَس وَنہو. ییٚتٮ۪ن اوس یہِ گاڈٕ رَٹان, بایہِ صاحب گوٚو اوٗرۍ گاڈٕ رَٹنہِ. بایہِ صاحب مطلب آیہِ کُن بوٚڑ جیٖجوٗ, تہٕ بایہِ پیار وَنان چھِ لۄکٹِس جیٖجوٗوَس. دوٚپمَس ساد أمِس, یہِ چھُ اَسہِ شوقیٖن اَمیُک. یِم گٔے گاڈٕ وِوَر. مٔنٛزۍ مٔنٛزۍ چھُ اِنسانَس یِوان باسان چھُ تٔمِس پَنُن پان سلمان خان, شاہ رُخ خان, مطلب اِمیجِن کَران بہٕ چھُس تی آسان, پَتہٕ تِمَے حرکَت کَران, مَستَس دِوان پھَش, نَرِ ہٮ۪وان کھُلاونہِ, یہِ زَن شاہ رُخ خان چھُس پَکان اورٕ یورٕ. چھُنہ مٔنٛزۍ مٔنٛزۍ چھُ اِنسانَس یہِ باسان, تہٕ پَتہٕ ییٚلہِ شیٖشَس کُن نظر چھِ پٮ۪وان تہٕ پَتہٕ چھِ وَنان نہ بھایا یہِ چھُ اَپُز کارٕے. ییٚتٮ۪ن پیٚو مےٚ یاد نہ یہِ چھُنہٕ پاسِبٕل, تٔمِس لَگٕے کَر وَنُن. ییٚتہِ اوس نہٕ بِلکُل تہِ مَزٕ, یِتھ پٲٹھۍ عرقٕے اوس. ہے أسۍ ہَسا نیرہو, یِمَن اوس نہ وَنُن پارکہِ والٮ۪ن, أسۍ ہَسا نیرہو. بوٗزِس کَر یِمو وۄنۍ اور. بَنے دۄہلی یِوان اَتھِ تہٕ ییٚتٮ۪ن اَتھِ یِوان اِنسان. موجی ٹَکَرو لینٛڈ واپَس جہازٕ منٛز نہ, تُہۍ کیٛاہ وۄنۍ وٕچھو کیٛاہ کَرو. یُس نَفر حظ چھِ پَب جی ییٖتیٛاہ شوقیٖن, یِمو تیٚلہِ ییٚتہِ تہِ گَنٲو آبہٕ گَنٲو. اَصٕل کوٚرُتھ, اَصٕل کوٚرُتھ, شاباش. وۄنۍ چھِ زَن مٔنۍ پھٕٹرٲیِتھ. ہہ أتھۍ سۭتۍ کَرو ٹاٹا باے باے درگاہ شریٖف. وَنٛدٕ ییٚتہِ مےٚ نیرنَس ییٚلہِ تہِ بہٕ یور چھُس یِوان, مےٚ باسان ساروی کھۄتہٕ بیٚسٹ جگہ چھِ کٔشیٖرِ منٛز یِتُے. کَرو أسۍ ییٚتہِ پٮ۪ٹھ گاڑِ وول چھِ پرٛاران, وۄنۍ گژھو, وۄنۍ وٕچھو کوٚت گژھو, گَرٕ گژھوا یا کوٚت گژھوا, روٗزِو جُڑِتھ. تو دوستو, أسۍ ہسا درٛاے گَرٕ واپَس. أسۍ وٲتۍ گَرٕ. تَمہِ پَتہٕ گٔے کٲم نہ, أسۍ وٲتۍ کالہٕ واریاہ زیادٕ لیٹ, پَتہٕ کوٚر اَسہِ آرامٕے, تہٕ اس لیے چھُس بہٕ یہِ وٕلاگ وٕنکیٚس اینڈ کران. اُمید چھِ تۄہہِ آسوٕ سارنٕے وٕلاگ پَسنٛد آمُت. بیٚیہِ چھِ تھاوان سَبسکرایب کٔرِتھ, فالو کٔرِتھ, یِم تَمہِ پَتہٕ ویٖڈیو کھالو تِم واتن گۄڈنٮ۪تھ تۄہہِ نِش. باقٕے چھُ مےٚ زُکام کوٚرُن, بیٚیہِ نظر چھَنہ لَگان, رٔتٮ۪ن رٔتٮ۪ن چھِ نظر لَگان. چلو وٕچھو گِنٛدان, تہٕ اللہ حافِظ, باے باے, ٹیک کِیَر, خیال تھٲیزیو پانَس, بیٚیہِ دُہَن منٛز تھٲیزیو یاد.